اللہ، شاید ما آسہِ ہے جناب سکینہ تَمہِ ساتہٕ آلو دیُتمُت۔ شان جدا کر ہاے ظٲلمو۔ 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 وۄنۍ ما شانن دگ ژَجیو۔ او جناب زینبن مالنیو، ولو بھائی مالنیو۔ وۄنۍ ما شانن دگ ژَجیو۔ او جناب زینبن مالنیو، ولو بھائی مالنیو۔ عزادارانِ حسین، سٲری چھِو زانان کہِ شامس چھُ روزِ عاشورہ۔ دپان ییٚمہِ ساتہٕ جناب عباس فراتس پٮ۪ٹھ تریش اننہِ گوٚو جناب سکینس، دپان امام حسین چھُ انتظار کران کہِ جناب عباس یی آب ہٮ۪تھ۔ دپان تانۍ کوٚر جناب حسینن علی اکبرس آلو، دوٚپنس، "ژٕ دِ نظر، عباس آوا؟" دپان ییٚمہِ ساتہٕ علی اکبرن نظر دِژ، دپان علی اکبر پھیوٗر واپس، دوٚپنس، "بابا، عباس چھُ پکان تریش ہٮ۪تھ، جناب عباس علم چھُ یِوان اَتھِ۔" دپان دوٚیمہِ پھِرِ کوٚر امام حسینن علی اکبرس آلو، دوٚپنس، "اے اکبر، ژٕ وٕچھ جناب سکینہ چھِ تریش پرٛاران، ژٕ وٕچھ حضرت عباس آوا تریش ہٮ۪تھ؟" دپان ییٚمہِ ساتہٕ علی اکبر واپس آو شیٚژِتھ، دوٚپنس، "بابا، اے بابا، اوٚتانۍ اوس حضرت عباس علم پکان، اے بابا، اے مگر وٕنکیٚنس حضرت عباس علم اورٕ یورٕ پھیران۔" دپان جناب سکینہ پرٛاران، شاید ما دِژ جناب سکینہ صدا۔ شان جدا کر ہاے ظٲلمو۔ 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 وۄنۍ ما شانن دگ ژَجیو۔ او جناب زینبن مالنیو، ولو بھائی مالنیو۔ وۄنۍ ما شانن دگ ژَجیو۔ او جناب زینبن مالنیو، ولو بھائی مالنیو۔ کربلا اے چانہِ جلو۔ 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 اے نٔسۍ تل نیرہم نا پترو۔ او جناب زینبن مالنیو، ولو بھائی مالنیو۔ اے نٔسۍ تل نیرہم نا پترو۔ او جناب زینبن مالنیو، ولو بھائی مالنیو۔ اسہِ چھا مرگُک ملال ماہِبو؟ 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 وۄنۍ کٔرِو نوش رُک دو۔ جناب زینبن مالنیو، ولو بھائی مالنیو۔ اسہِ چھا مرگُک ملال ماہِبو؟ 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 اسہِ چھا